السلام علیکم مینو ساروی باغبان بایو بہس عامر منظور تہ پی ایچ ڈی سکالر ورین باغبان باین ہند سوال اس پتمس اکس دون ویڈیو پہ کہ یہ زن گاڑ کل سہ کوتہ بوڑ ہکان گھت وچ تو اخ گاڑ کل اگر اکس زمین مز دون سہ کوتہ بوڑ ہک گھت یہ اصل ٹھیک ٹھاک یم گاڑ کلک ایج وچ تو اخ گاڑ کل کوتہ بوڑ ہک گھت کرتو پانے تہ یت خیال اور امیک گنڈ وچھو تہ امیک زن سٹم سہ وچھو موچرس کیا بیاکھ ہوکہ ہمس سہ ہنو تہ بچھو یہ کوتہ بوڑ ہک گھت یہ چنار کل باسان سیود اخ وچھو کوتہ بوڑ یم چھ گاڑ کل اور یپر باقی یہ تھی وچھو کیا ونان عر کل بلیک امبر اور یتھ مجھے بلیک ڈائمنڈ تمبر تاقی باقی واریاہ ڈفرنٹ ڈفرنٹ ورائٹیز یتھ مز اور سمو یت یپ دتم سرس یپ نظر آپ گھن ہپ ہم سائڈ یمو دمت گاڑ کل ہم سائڈ تک گاڑ کل اخ یپ وچھو کوتہ بوڑ یپ وچھ تو کوتہ بوڑ گھان واریاہ بوڑ گھان فائدہ تس اصل مے ہو تہ اوترہ پتم لٹہ ویڈیو اخ سہ درگ کنان تر سری نگر بائی پاسس پہ